اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس تُہنٛزِ کِتابہِ ہُنٛد سبق نمبر 3 چھُ، ییٚمیُک عنوان چھُ اچھے بچے۔ اَمیُک سوال نمبر 2 چھُ، سوٗنٛچِو تہٕ بیٚیہِ ؤنِو۔ پاٹھ چھِ اَتھ زٕ، اَتھ سوالَس، الف پاٹھ تہٕ بے پاٹھ۔ گۄڈٕنیُک سوال یُس چھُ، سُہ چھُ بچو، اچھے بچے پھلوں کے چھلکے کس میں ڈالتے ہیں؟ یِم ہسا اَصٕل بَچہِ چھِ آسان، تِم کَتہِ چھِ مٮ۪وَن ہٕنٛدۍ یِم دٮ۪ل چھِ أسۍ ترٛاوان، ییٚلہِ مٮ۪وٕ کھٮ۪وان چھِ پَتہٕ دٮ۪ل تَتھ نیران چھِ، تِم کَتھ منٛز چھِ تِم ترٛاوان؟ جواب چھُ اَتھ بچو، اچھے بچے پھلوں کے چھلکے کوڑے دان میں ڈالتے ہیں۔ یِم اَصٕل بَچہِ چھِ آسان، تِم چھِ ترٛاوان مٮ۪وَن ہٕنٛدۍ دٮ۪ل کوڑے دانَس منٛز، یَتھ أسۍ انگریزی پٲٹھۍ ڈسٹ بِن تہِ چھِ وَنان۔ تَتھ منٛز چھِ أسۍ گنٛدگی تہِ چھُ آسان ڈَبہٕ بَنٲوِتھ، تٔتھۍ منٛز چھِ ترٛاوان یِم دٮ۪ل، گنٛدگی، مٮ۪وَن ہُنٛد یہِ دٮ۪ل۔ اور پارٹ نمبر بیٚیہِ چھُ اَتھ دوٚیِم سوال، اچھے بچے کیسے کپڑے پہنتے ہیں؟ یِم اَصٕل بَچہِ چھِ آسان، تِم کِتھۍ پَلَو چھِ لاگان؟ جواب چھُ گوٚبرو اَتھ، اچھے بچے صاف ستھرے کپڑے پہنتے ہیں۔ یِم ہسا اَصٕل بَچہِ آسان، تِم ہسا چھِ صاف پَلو لاگان۔ شُکریہ۔